زِٹھِس اندر گژھِ صبر آسُن، تحمل آسُن پننِس بارس منٛز، پننہِ ذات کِس بارس منٛز۔ شریعت مطہرٕکۍ یِم احکام چھِ، تَمہِ کِس بارس منٛز گژھِ غٲرت آسٕنۍ، حمیت آسٕنۍ۔ پننہِ ذات کِس بارس منٛز گژھِ آسُن صبر، پننہِ ذات کِس بارس منٛز گژھِ آسُن تحمل۔ یہِ گژھِ سوال ایڈریس کرن وول آسُن۔ أمِس اگر کانٛہہ سوال گژھِ، یہِ گژھِ اتھ جواب دِنہٕ وول آسُن۔ یہِ گژھِ نہٕ اَمہِ نِش پان چھُڑاوَن وول آسُن کینٛہہ۔ اور یِہوٚے طریٖقہ کار چھُ اسلامُک اور اکابرن ہُنٛد۔ حضرت عمر رضی اللہ تعالیٰ عنہ، تِم چھِ کران مسجد نبوی منٛز اعلان کہ مہر ہسا کرو مقرر، ییٖتیٛاہ درہمو زیادٕ نہ سا یی نہٕ مہر دِنہٕ کینٛہہ۔ دروازس پٮ۪ٹھ چھِ اکھ خاتوٗن یِوان، عرب خاتوٗن یِوان، اور سۄ چھِ عمر رضی اللہ تعالیٰ عنہس ٹوکان، دپان چھِس، عمر، قرآن کریٖمن یہِ لفظ استعمال کوٚر، تُہۍ کیٛازِ چھِو اَسہِ یہِ رُکاوان اَمہِ نِش اور تۄہہِ کیٛازِ فرموو یِژھ کتھ؟ عمر رضی اللہ تعالیٰ عنہ چھِنہٕ ونان واپس کہ خاتوٗن لٔج بغاوت کرٕنۍ، ییٚتہِ چھِ نٔو جماعت کھڑا گژھن وٲلۍ۔ نہیں، حضرت عمر رضی اللہ تعالیٰ عنہ آیہِ واپس۔ واپس یِنہٕ پتہٕ کوٚرُکھ واپس اعلان اور خطبہٕ دِتُکھ۔ تتھ منٛز فرمووُکھ کہ مےٚ ہسا کریمو یِژھ کتھ، أمۍ خاتوٗنہِ ہسا ٹوکنس بہٕ، بہٕ چھُس پنٕنۍ کتھ نِوان واپس۔ یِم ٲسۍ حضرت عمر رضی اللہ تعالیٰ عنہ، رضی اللہ تعالیٰ عنہ، رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ حضرت عمر اور یہِ اوس زیُٹھ، کیازِ کہِ یِم ٲسۍ زِٹھۍ، یِم ٲسۍ امیر المؤمنین، یِم چھِ جانشین پیغمبر صٲبٕنۍ اور صدیق اکبر سٕنٛدۍ۔ اور حضرت عمر رضی اللہ تعالیٰ عنہ چھُ ممبرس پٮ۪ٹھ اکھ اعلامیہ جاری کران، پتہٕ چھِ اکھ خاتوٗن ٹوکان، عمر صٲب چھُ واپس یِوان اور پتہٕ چھِ پنٕنۍ کتھ واپس نِوان۔ حضرت مولانا رشید احمد گنگوہی رحمۃ اللہ علیہ، حضرتن ٲس بیعت حاجی امداد اللہ مہاجر مکی رحمۃ اللہ علیہ سۭتۍ۔ پیٖر چھُ پیٖر، پنُن پیٖر ییٚمِس سۭتۍ پانہٕ بیعت چھِ۔ اَمہِ پتہٕ چھِ حاجی امداد اللہ مہاجر مکی رحمۃ اللہ علیہ کتاب اکھ لیکھناوان، اتھ چھِ زیٖٹھ اکھ تفصیٖل، اس میں میں پڑھتا نہیں، فیصلہ ہفت مسئلہ۔ یہِ کتاب چھِ واتان مولانا گنگوہی رحمۃ اللہ علیہ نِش۔ مولانا گنگوہی رحمۃ اللہ علیہ چھُ مُریٖد حاجی صٲبس۔ یُتھُے کتاب أمِس نِش چھِ واتان، حضرت گنگوہی چھِ فرماوان، "اس کتاب کو آگ میں جھونک دو۔" یہِ کتاب چھَنہٕ پرٕنۍ لایقٕے کینٛہہ۔ ییٚلہِ اَمیُک کانٛہہ نُسخہٕ بچو یُس پرِ کانٛہہ، اس کو ختم کر دو۔ یہِ چھِ پیٖر صٲبٕنۍ کتاب۔ حضرت چھِ فرماوان، اَسہِ ہسا چھِ حاجی صٲبس سۭتۍ بیعت کٔرمٕژ تصوفس منٛز، فقہس منٛز نہٕ کینٛہہ۔ تَتھ منٛز وَنو أسۍ اَتھ منٛز کیٛاہ چھُ کَرُن۔ اَتھ منٛز چھُ مسائل غلط لیکھِتھ، اَتھ منٛز یِم تجویٖزات پیش چھِ آمژٕ کرنہٕ، تِم چھَنہٕ ٹھیٖک کینٛہہ۔ حضرت گنگوہی رحمۃ اللہ علیہ سُنٛد معاملہٕ چھُ یہِ حاجی امداد اللہ مہاجر مکی سٕنٛزِ کِتابہِ سۭتۍ، یہِ ژھٕنِو ختمٕے کٔرِتھ۔ اچھا، حاجی صٲب رحمۃ اللہ علیہ تہِ چھِنہٕ واپس وَنان کینٛہہ کہ مولوی رشید احمدن لوگ الگ جماعت بناوٕنۍ، یتھ پگاہ الگ فرقہ بنیو، فرقہ گنگوہیہ، فرقہ رشیدیہ، ایسا نہیں کہتے۔ تِم چھِ یہِ کتھ قبوٗل کران، کیازِ کہِ تِم ٲسۍ زِٹھۍ۔ اور یہِ چھُ آسان زِٹھٮ۪ن ہُنٛد کردار کہِ تِم چھِ سونٛچان اور سمجھان کہِ بٕتھِم نفر کیٛاہ چھُ ونان، تِم چھِ سُہ قبوٗل کران، تِم چھِ کتھ ایڈریس کران۔ مےٚ چھُ پوٚرمُت امام المحققین مولانا ابو بکر غازی پوری رحمۃ اللہ علیہ سٕنٛدِس رسالہ زمزمس منٛز۔ تِم چھِ فرماوان، دارالعلوم دیوبندس منٛز ٲسۍ أسۍ پران، تتہِ ہسا اوس اکہِ دۄہ انجمن اور مہتمم ٲسۍ حضرت قاری طیب صٲب رحمۃ اللہ علیہ۔ اکھ طالب علم اوس بڑٕ شرارتی، تٔمِس دیُتُکھ نہٕ انجمنس منٛز حصہٕ نِنہٕ کینٛہہ۔ سُہ ہسا مےٚ نِش، دوٚپُن، ہے، بہٕ چھُسے ژےٚ زبان دِوان، بہٕ کرٕ اصل تقریر، مےٚ کر نا سفٲرِش۔ دَپان، مےٚ ہسا کٔر اُستاد صٲبس نِش تٔمۍ سٕنٛز سفٲرِش، ہے، یہِ حظ کرِ ٹھیٖک۔ میٲنِس وننس پٮ۪ٹھ ہسا دِتُکھ تٔمِس اجازت کہِ ولو، چلو، کر ژٕ تقریر۔ انجمن برونٛٹھ ہٲو تہِ مےٚ تقریر کہِ مےٚ چھِ یہِ کرٕنۍ، سۄ ٲس اصل۔ ییٚمہِ دۄہ انجمن ووت، سٲری چھِ موجوٗد، قاری صٲب چھِ موجوٗد، اساتذہ چھِ موجوٗد، یہِ لڑکہٕ ہسا ووت تھوٚد، اللہ پاکُن بندٕ، أمۍ ہسا نی تقریر کٔرِتھ، یارا، نہ چھُو دِوان سیُن ٹھیٖک، نہ چھُو ییٚتہِ ایکامڈیشن ٹھیٖک، نہ چھُو ہُہ ٹھیٖک، نہ چھُو یہِ ٹھیٖک۔ أمۍ ہسا لٔج دارالعلوم کِس انتظامیَس پٮ۪ٹھ تنقیٖد کرٕنۍ، یہِ تہِ چھُو غلط کران، یہِ تہِ چھُو غلط کران۔ تہٕ اُستاد صٲب چھُ مےٚ کُن وٕچھان، یہِ کیٛاہ؟ ژےٚ گارنٹی دِژٕتھ، بہٕ چھُس نہٕ ہٮ۪کان کَلَے تھوٚد تُلِتھ کِہیٖنۍ۔ دَپان، ییٚلہِ ہسا أمۍ برابر تقریر وغیرہ کٔر، مےٚ دوٚپ، مےٚ ترٛاوَن نہٕ وۄنۍ کینٛہہ، أمِس کیٛاہ کَرَن، سۭتۍ ترٛاوَن نہٕ مےٚ تہِ کِہیٖنۍ۔ حضرت قاری صٲب رحمۃ اللہ علیہ بُلوو سُہ اُستاد، یِہِنٛدِ وساطت یہِ گوٚمُت اوس، ییٚمِس یہِ سفٲرِش گٔے۔ حضرت مولانا فرماوان کہِ بہٕ اوسُس کانٛپان کہِ کیٛاہ پتہ وۄنۍ کیٛاہ گژھِ۔ حضرت قاری صٲب بُلوو اور اَمہِ پتہٕ فرمووُکھ تَتہِ کہِ باقی چھوڑو، یِمو سانہِ تَتہِ تعریٖف کَرِ، سُہ ترٛٲیِو تعریٖف، تُہۍ سٔنِو ییٚمۍ تنقیٖد کٔر۔ اَسہِ چھُنہٕ تعریٖفن سَنُن کینٛہہ، اَسہِ چھُ تنقیٖد سَنُن کہِ یہِ چھا ٹھیٖک وَنان کِنہٕ غلط۔ اور یۄس أمۍ کَتھ کٔر، اَتھ پٮ۪ٹھ کٔرِو غور۔ مےٚ چھُ باسان واریاہ کَتھٕ آسہٕ ٹھیٖک، تِمَن کٔرِو اصلاح۔ الحمدللہ، یِم ٲسۍ زِٹھۍ، یِم ٲسۍ قاری طیب صٲب رحمۃ اللہ علیہ، کہِ أمۍ ہسا کٔر انجمنس منٛز تنقیٖد دارالعلوم کِس انتظامیَس پٮ۪ٹھ، قاری صٲب وَنان، اَتھ پٮ۪ٹھ کٔرِو غور، اگر کانٛہہ قابلِ اصلاح چیٖز آسہِ، تَتھ کَرو اصلاح۔ یہِ چھُ اکابرن ہُنٛد طریٖقہ کار۔ قاری صٲبن ووٚن نہٕ، یہِ چھُ دارالعلومس منٛز بغاوت کرن وول، یہِ چھُ الگ جماعت کھڑا کرن وول اور پیشن گویی لاجکھ نہٕ کرنہِ کینٛہہ، بلکہِ تَتھ پٮ۪ٹھ کوٚرُکھ غور۔ یہِ گوٚو زِٹھٮ۪ن ہُنٛد طریٖقہ کار۔ معاملہٕ چھُ، المیہ چھُ، تُہۍ ؤنِو کٲنٛسہِ غٲر مُقلدس، دٔپِوس، بہٕ چھُس نہٕ چٲنۍ کَتھ مانان کینٛہہ۔ سُہ وَنیو اورٕ، ژٕ چھُکھ نہٕ پیغمبر صٲبُن مانان کینٛہہ۔ آپ دیکھ لیجیے، بہٕ نہ سا چھُس چٲنۍ کَتھ مانان کینٛہہ۔ وہ کہہ دے گا، ژٕ چھُکھ نہٕ پیغمبر صٲبنٕے مانان۔ حالانکہ اَسہِ کَتھ کوٚر اِنکار؟ تِہِنٛزِ کَتھِ۔ بہٕ چھُس نہٕ چون مانان۔ سُہ چھُ وَنان، یہِ چھُنہٕ پیغمبر صٲبنٕے مانان۔ تُہۍ ؤنِو کٲنٛسہِ بریلوی بٲیِس، بہٕ چھُس نہٕ مولوی احمد رضا خانُن مانان کینٛہہ، مولوی احمد رضا خان صٲبُن مانان کینٛہہ۔ سُہ چھُ اورٕ وَنان، یہِ چھُ گُستاخِ رسول۔ او پیغمبر صٲبٕنۍ گُستٲخی کَپٲرۍ گٔے؟ بہٕ چھُس وَنان، بہٕ چھُس نہٕ چون مانان کِہیٖنۍ۔ حالانکہ ہۄ کَتھ چھِ الگ۔ یہِ چھُ پَنُن پَنُن مسلہٕ۔ یِتھَے پٲٹھۍ ؤنِو تُہۍ ییٚتہِ کٲنٛسہِ مولوی صٲبَس، مُفتی صٲبَس کہِ مولوی صٲب، مُفتی صٲب، مےٚ حظ چھُ چانہِ یَتھ کامہِ سۭتۍ اختلاف، مےٚ حظ باسان یَتھ جایہِ چھُنہٕ یہِ ٹھیٖک گژھان، مےٚ حظ باسان یَتھ جایہِ چھِ کٔمی، یہِ حظ چھُنہٕ ٹھیٖک ییٚتٮ۪تھ گژھان کینٛہہ، یا اَتھ چھِنہٕ مِزاجَس منٛز ہم آہنگی کِہیٖنۍ۔ فوراً یی اورٕ کَتھ کہِ یہِ چھُ اکابرن باغی، یہِ چھُنہٕ مسلک مذہب مانان کِہیٖنۍ، یہِ چھُنہٕ اسلاف مانان کِہیٖنۍ، حالانکہ ہۄ چھِ بالکل الگ کَتھ، یہِ چھِ بالکل الگ کَتھ۔ تُہۍ کَتہِ ہیٚکِو نہٕ کانٛہہ پنٛنِس مِزاجَس موافق کٔرِتھ؟ اَسہِ چھِ سٲری پابنٛد کَرٕنۍ عقایدَن منٛز۔ أسۍ کَرو اعتقاداتَن منٛز سٲری پابنٛد کہِ عقیٖدَس نٮ۪بر ہٮ۪کَکھ نہٕ نیٖرِتھ کِہیٖنۍ۔ أسۍ کَرو مسائلن منٛز سٲری پابنٛد کہِ مسائلو نٮ۪بر ہیٚکِو نہٕ نیٖرِتھ کِہیٖنۍ۔ تُہۍ ہیٚکِو نہٕ کانٛہہ مِزاجَس پابنٛد کٔرِتھ کینٛہہ۔ ہر کٲنٛسہِ چھُ پَنُن مِزاج، ہاں، مِزاجَس منٛز گژھِ نہٕ کانٛہہ سُہ چیٖز آسُن یُس خلاف شریعت آسہِ۔ اگر تُہنٛدِس مِزاجَس کانٛہہ چیٖز کٲنٛسہِ ہٕنٛدِس خلاف چھُ، تَتھ کَتہِ چھُ کانٛہہ نفر ذِمہٕ دار؟ بلکہِ تۄہہِ چھُو باسان یِتھ پٲٹھۍ چھِ دیٖنٕچ کٲم درست، بیٚکِس نفرَس چھِ حالات و واقعات بوٗزِتھ وٕچھان کہِ یِم ہسا پَتھ کُن پالیسی گٔے، یِمو پالیسیو سۭتۍ بچے نہٕ زیادٕ لُکھ کینٛہہ، بلکہِ زیادٕ لُکھ ہسا گٔے گُمرٲہی کُن، زیادٕ لُکھ ہسا گٔے بدعتس کُن، زیادٕ لُکھ ہسا گٔے الحادس کُن، وۄنۍ ہیٚتِن رِفضس کُن گژھٕنۍ۔ اَسہِ چھُ پننہِ جایہِ بٕتھمِس نفرس باسیو کہِ یِم پالیسی چھَنہٕ ٹھیٖک کینٛہہ، تٔمۍ کوٚر اظہارِ راے کہِ نہ، یہِ پالیسی چھَنہٕ ٹھیٖک کینٛہہ، اَسہِ پَزِ یِتھ پٲٹھۍ پَکُن۔ ٹھیٖک، تُہۍ ہیٚکِو اَتھ سۭتۍ اختلاف کٔرِتھ، لیکن مسلک اکابر اور پیشن گویی ہُنٛد مسلہٕ کَپٲرۍ آو اَتھ منٛز؟ اَتھ نہٕ لین دینٕے چھُنہٕ تَتھ سۭتۍ کانٛہہ۔ لہذا کَتھ چھِ سَمجھٕنۍ۔ زِٹھِس منٛز گژھن، اور یُس أمیٖر آسہِ، یُس قائد آسہِ، یُس زیُٹھ آسہِ، تٔمِس منٛز گژھن یِم صفات آسٕنۍ۔ سُہ گژھِ پننِس بارس منٛز صٲبر آسُن، اور اسلام کِس بارس منٛز، حمیت کِس، اَتھ حظ عقائدن ہٕنٛدِس بارس منٛز، اہل السنہ والجماعہ کِس بارس منٛز، منشور کِس بارس منٛز گژھِ سُہ باغیرت تہٕ باحمیت آسُن۔ ییٚتٮ۪ن یہِ معاملہٕ بالکل الگ آسہِ، ژےٚ کِتھ پٲٹھۍ کوٚرُتھ سوال؟ ژےٚ کِتھ پٲٹھۍ أنِتھ ستھ کلہٕ؟ ژٕ ہٮ۪ککھا سوال کٔرِتھ؟ ژٕ چھُکھا ییٖتِس بٔڑِس مٲلۍ سُنٛد، ژٕ کَرَکھ اَسہِ سوال؟ حضرت عمر صٲبَس ہیٚکہِ سوال گٔژھِتھ۔ اور مولانا گنگوہی صٲب رحمۃ اللہ علیہ ہیٚکہِ دٔپِتھ کہِ پیٖر صٲبٕنۍ کِتاب آگ میں جھونک دو۔ قاری صٲب فرماوان کہِ أسۍ کرو اَتھ پٮ۪ٹھ غور۔ اور اَمچہِ چھِ بے شمار مثال، لیکن مےٚ ہیٚکہِ نہٕ کانٛہہ سوال کٔرِتھ کینٛہہ۔ اگر مےٚ کانٛہہ سوال کرِ، یہِ ڈوٚل، یہِ ہیٚکہِ صُبحس الگ فرقہٕ بنٲیِتھ۔ اگر مےٚ کانٛہہ سوال کرِ، یہِ چھُیی نہٕ کانٛہہ۔ اور اگر مےٚ کانٛہہ سوال کرِ، یہِ چھےٚ ییٖتِس بٔڑِس مٲلۍ سُنٛد۔ مےٚ چھُ اوترٕ کُس تام نفر میسیج لیکھان، دوٚپُن، "ژےٚ چھے نہٕ پتہ کہِ أسۍ چھِ جنوٗنی؟" مےٚ ووٚنمَس، "نہ، یہِ چھِ مےٚ گۄڈٕ پٮ۪ٹھ پتہ، تی چھُسو وَنان، عقلہِ ہیٚتو کٲم۔" لہذا کتھ چھِ مےٚ یہِ کتھ عرض کران حظ کہِ اگر پننِس بارس منٛز گژھِ نفر صٲبر آسُن، یہِ چھِ زِٹھۍ سٕنٛز اور قائد سٕنٛز صفت آسان۔ ییٚتٮ۪ن یہِ الٹہٕ آسہِ، ییٚتٮ۪ن پننِس بارس منٛز حمیت تہٕ غیرت آسہِ اور صحابہ کرامن اور اسلاف اور اکابرن ہٕنٛدِس طریٖقس بارس منٛز، اسلام اور اہل سنہ کِس بارس منٛز سمجھوتہٕ آسہِ اور تتھ بارس منٛز صبر آسہِ، ہُتھ جایہِ چھُ صبر، پننِس بارس منٛز چھُنہٕ صبر کینٛہہ، اتٮ۪ن چھِ لگان پتہ کہِ نہ، یہِ چھُ اوسمُت کارٕے غلط۔ یہِ کتھ چھَنہٕ اندر ؤژھمٕژ کینٛہہ، یہِ چھِ نیٚبرٕے کھیل پکان۔ اگر یہِ چیٖز اندر آسہِ ہا ووٚتھمُت، معاملات آسان الٹہٕ۔ مےٚ پٔر قرآنِ کریٖمٕچ آیت، اللہ پاک چھُ بیان کران، "إن الذين يكتمون ما أنزلنا من البينات والهدى من بعد ما بيناه للناس في الكتاب أولئك يلعنهم الله ويلعنهم اللاعنون إلا الذين تابوا وأصلحوا وبينوا فأولئك أتوب عليهم وأنا التواب الرحيم۔" اللہ پاک بیان کران، یِمو لُکو ژوٗرِ تھوٚو، یِمو لُکو چھُپو سُہ چیٖز یُس مےٚ نٲزِل کوٚر، یِمو دیٖن تہٕ قرآنِ کریٖم ژوٗرِ تھوٚو، حالانکہِ اَسہِ اوس سُہ واضح بیان کوٚرمُت۔ من بعد ما بيناه للناس في الكتاب، اَسہِ اوس لُکن ہٕنٛدِ خٲطرٕ واضح بیان کوٚرمُت، تَمہِ پتہٕ تہِ آو سُہ ژوٗرِ تھاونہٕ۔ أولئك يلعنهم الله ويلعنهم اللاعنون، یِمن پٮ۪ٹھ چھُ اللہ پاک لعنت کران اور یِمن پٮ۪ٹھ چھِ تمام لعنت کرن وٲلۍ لعنت کران۔ اَمہِ پتہٕ اللہ پاک ونان، إلا الذين تابوا، لیکن یِمو لُکو توبہٕ کوٚر، وأصلحوا وبينوا، اور اصلاح کٔرٕکھ، اور اَمہِ پتہٕ کھوٗلِتھ بیان کوٚرُکھ، صرف توبہٕ چلہِ نہٕ کِہیٖنۍ، بلکہِ کھوٗلِتھ بیان کوٚرُکھ، وبينوا، پتہٕ کوٚرُکھ بیان تہِ، فأولئك أتوب عليهم، تِمن پٮ۪ٹھ چھِ أسۍ توبہٕ قبوٗل کران، تِہُنٛد چھِ أسۍ توبہٕ قبوٗل کران اور تِمن چھِ أسۍ موقعہٕ دِوان، وأنا التواب الرحيم، بہٕ چھُسو بہتریٖن توبہٕ کرن وول، مہربٲنی کرن وول۔ یہِ شریعت مطہرہ یُس نٲزِل گٔے، یہِ آیہِ نہٕ چھُپاونہٕ خٲطرٕ گٔے نہٕ یہِ نٲزِل کینٛہہ، یہِ گٔے کھوٗلِتھ بیان کرنہٕ خٲطرٕ نٲزِل، یِتھ پٲٹھۍ جناب رسول رحمت صلی اللہ علیہ وسلمو بیان کوٚر، یِتھ پٲٹھۍ صحابہ کرامو بیان کوٚر، سانیو اسلافو بیان کوٚر، سانیو اکابرو بیان کوٚر، اور بالکل کھوٗلِتھ آو بیان کرنہٕ، اَسہِ تانٮ۪تھ ووت دیٖن، اَسہِ تانٮ۪تھ ووت دیٖن۔ اَسہِ تہِ پَزِ دیٖنِ اسلام سلیس زبانہِ منٛز، اصل آیس منٛز کھوٗلِتھ بیان کرُن۔ اور دیٖنِ اسلام کِس کُنہِ تہِ چیٖز کِس بارس منٛز، سُہ عقیدہ توحید آسہِ، سُہ رسالت آسہِ، ختم نبوت آسہِ، صحابہ کرام آسن، ضروریات دیٖن، ضروریات اہل سنہ، کانٛہہ تہِ چیٖز آسہِ، سُہ اکھ مستحب ٲسِن، کُنہِ چیٖز کِس بارس منٛز تہِ گژھِ نہٕ سمجھوتہٕ کینٛہہ۔ أسۍ آسوا نہ آسوا، یہِ کتھ تھٲیِو تُہۍ ہمیشہِ یاد کہِ شریعت مطہرہ کِس کُنہِ چیٖز کِس بارس منٛز گژھِ نہٕ سمجھوتہٕ کینٛہہ۔ پننِس بارس منٛز ہیٚکہِ سمجھوتہٕ گٔژھِتھ، پننِس بارس منٛز ہیٚکہِ صبر گٔژھِتھ، اور زِٹھِس منٛز گژھِ یِہے صفت آسٕنۍ کہِ سُہ کرِ پننِس بارس منٛز صبر۔ لیکن اسلام کِس بارس منٛز بالخصوص یُس مسئلہ صحابہ کرامن ہُنٛد چھُ اور یُس لہر وٕنکیٚنس چھِ، اللہ تعالیٰ کٔرِن حفاظت، تتھ بارس منٛز گژھِ نہٕ کٕہٕنۍ سمجھوتہٕ گژھُن۔ ییٚلہِ تُہۍ أکِس چیٖزس منٛز سمجھوتہٕ کٔرِو، پگاہ چھُ کرُن دوٚیمِس منٛز، پگاہ کٲلۍکٮ۪تھ چھُ کرُن ترٛیٚیمِس منٛز، پتہٕ چھُ کرُن ژوٗرمِس منٛز۔ گۄڈٕنِکی دۄہ گژھِ نہٕ کُنہِ بارس منٛز سودا کِہیٖنۍ، نہ گژھِ کانٛہہ سمجھوتہٕ۔ سۄے کتھ چھِ درست اور سُے مسلہٕ چھُ ٹھیٖک۔ اور یِمے صفات گژھن اسلامس اندر، اسلامس منٛز چھِ مُسلمانن اندر آسٕنۍ اور قائدینن اور مأمورن منٛز گژھن یِمے صفات آسٕنۍ۔ اللہ تعالیٰ سمجھنے کی توفیق عطا فرمائے۔ وآخر دعوانا أن الحمد لله رب العالمين۔